الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا، أما بعد. قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم: وأن المساجد لله فلا تدعوا مع الله أحدا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. برلب ژٕ تھاو جٲری ذِکرِ خۄدایہِ وٲحِد۔ کاسی ژےٚ بے قرٲری ذِکرِ خۄدایہِ وٲحِد۔ برلب ژٕ تھاو جٲری ذِکرِ خۄدایہِ وٲحِد۔ خوشین مسرتن منٛز، فِکرن غمن دۄکھن منٛز۔ خوشین مسرتن منٛز، فِکرن غمن دۄکھن منٛز۔ پرٛٮ۪تھ وِزِ کران چھِ یٲری ذِکرِ خۄدایہِ وٲحِد۔ کاسی ژےٚ بے قرٲری ذِکرِ خۄدایہِ وٲحِد۔ برلب ژٕ تھاو جٲری ذِکرِ خۄدایہِ وٲحِد۔ سفرس اندر مسلسل حضرس اندر مکمل۔ سفرس اندر مسلسل حضرس اندر مکمل۔ تھاوُن پنُن ہوٲری ذکرِ خدای واحد۔ کاسی ژےٚ بے قراری ذکرِ خدای واحد۔ بر لب ژٕ تھاو جٲری ذکرِ خدای واحد۔ دل کِس زمیٖنسٕے منٛز کفرس چھُ موٗل گالان۔ دل کِس زمیٖنسٕے منٛز کفرس چھُ موٗل گالان۔ شرکس چھِ ضرب کٲری ذکرِ خدای واحد۔ کاسی ژےٚ بے قراری ذکرِ خدای واحد۔ بر لب ژٕ تھاو جٲری ذکرِ خدای واحد۔ سٲری تعریف اللہ تعالیٰ ہس حق، یُس اللہ تعالیٰ تنہا خالق و مالک۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲے، یِمن پٮ۪ٹھ ایمان انُن واجب، یِمن پٮ۪ٹھ درود و سلام سوزٕنۍ عظیم عبادت۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد۔ اسلام چھُنہٕ صرف ییٚمہِ کتھِ ہُنٛد درس دِوان کہِ مساجد کرو تعمیٖر اور تعمیٖر کرنہٕ پتہٕ ترٛاوہوکھ یِم ویران، بلکہ اسلام چھُ ییٚمہِ کتھِ ہٕنٛز ترغیب دِوان کہِ مساجد کرہوکھ تعمیٖر کرنہٕ پتہٕ آباد، مساجدن ہٕنٛدِس رونقس اندر کرو اضافہٕ، یِمن مساجدن اندر کرو پنج وقت نماز قٲیِم، یِمن اندر کرو اللہ تعالیٰ سٕنٛز ذکر، یِمن اندر پرو قرآن مجید۔ اور یِم مساجد بناوہوکھ قرآن و حدیث کہِ دعوتُک مرکز بفضل اللہ۔ اقبال ونان پننٮ۪ن اشعارن اندر، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ بندہ و صاحب و محتاج و غنی ایک ہوئے، بندہ و صاحب و محتاج و غنی ایک ہوئے، تیری سرکار میں پہنچے تو سبھی ایک ہوئے۔ اوے چھِ روئے زمینس اندر اللہ تعالیٰ ہس پسندیدہ جاے مسجد۔ حدیث مبارک کوٚر بیان پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم سٲنۍ گرامی قدر سامعین چھِ، یِمن کرٕ بہٕ صرف یِژٕے گُزٲرِش ابتداہس اندرے، چونکہ بہٕ چھُس اکھ لۄکُٹ مۄکُٹ طالب علم، علماء چھِ یِنہٕ وٲلۍ، کینٛہہ چھِ آمٕتۍ۔ برائے کرم ییٚلہِ أسۍ کُنہِ دینی محفلہِ اندر یِوان آسو، کُنہِ دینی محفلہِ ہٕنٛز ییٚلہِ زیٖنت بنان آسو، جسم مع روح گژھو أتھۍ مجلسہِ اندر آسٕنۍ۔ کُس خطیب کیٛاہ چھُ ونان، کُس طالب علم کیٛاہ چھُ ونان، پوٗرٕ توجہ سان گژھو أسۍ بوزٕنۍ۔ عبداللہ ابن مبارک رحمہ اللہس متعلق چھُ آمُت، تِم ٲسۍ لۄکٹٮ۪ن بچن ہٕنٛدٮ۪ن محفلن اندر گژھان۔ ییٚتہِ لۄکٕٹۍ لۄکٕٹۍ بچہٕ ٲسۍ آسان وعظ فرماوان۔ عبداللہ ابن مبارک رحمہ اللہ اوس یِمن مجالسن اندر گژھان۔ اور عبداللہ ابن مبارک رحمہ اللہ سُنٛد مقام چھُو تۄہہِ پتہ۔ عبداللہ ابن مبارک چھُ عبداللہ ابن مبارکٕے رحمت اللہ۔ سُہ محدث، سُہ امام، ییٚمِس پٮ۪ٹھ نہٕ کٲنٛسے چھُ جرح کوٚرمُت، تِتھے پٲٹھۍ یِتھ پٲٹھۍ نہٕ کٲنٛسہِ جرح چھُ کوٚرمُت احمد ابن حنبل رحمہ اللہس پٮ۪ٹھ، عبداللہ ابن مبارک رحمہ اللہ۔ پتہٕ کوٚرُکھ أمِس اَکہِ دۄہ سوال، تُہۍ کیٛازِ چھِو لۄکٹٮ۪ن بچن ہٕنٛدٮ۪ن محفلن اندر گژھان؟ یِمو کٔر اکھ عظیٖم نصیحت، یِمو کٔر اکھ بہتریٖن نصیحت، یتھ اندر تُہنٛدِ خٲطرٕ تہِ چھُ سبق تہٕ سانہِ خٲطرٕ تہِ۔ یِمو فرمو، رب کلمة فیہا نجاتی۔ ممکن چھُ یِمن بچن ہٕنٛدِ زیٚوِ نیرِ کانٛہہ تیُتھ کلام، یِم کرن کانٛہہ تِژھ نصیحت، یِم ونن کانٛہہ تِژھ بہتریٖن کتھ، یۄس میانہِ نجاتُک ذٔریعہٕ بنہِ۔ اوے چھُ یِمن لۄکٹٮ۪ن بچن ہٕنٛدٮ۪ن مجلسن اندر تشریف نِوان عبداللہ ابن مبارک رحمت اللہ علیہ۔ ممکن چھُ از بوٗزِو تُہۍ کٲنٛسہِ ہٕنٛدِ زُبٲنۍ تِژھ بہتریٖن کتھ، تِژھ بہتریٖن نصیحت، یۄس تُہنٛدِ نجاتُک ذٔریعہٕ بنہِ انشاءاللہ، یۄس سانہِ نجاتُک ذٔریعہٕ بنہِ انشاءاللہ۔ أسۍ چھِ یِہوٚے نیت ہٮ۪تھ یتھ مجلسہِ اندر آمٕتۍ۔ رۄب کٔرِن یور یِنہٕ والٮ۪ن مغفرت عطا۔ اللہ تعالیٰ کٔرِن سٲنۍ کبیر و صغیر گۄناہ معاف۔ اللہ تعالیٰ کٔرِن اسہِ پٮ۪ٹھ پننہِ رحمتُک نزول، پننہِ سکینتُک نزول۔ رۄب تھٲینو تۄہہِ سارنٕے پننِس حفاظتس اندر، اسہِ تہِ تھٲیِن اللہ تعالیٰ پننِس حفاظتس اندر۔ مسجد چھُ رۄبس نزدیٖک پسندیدٕ جاے۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابن ماجہُک چھُ حدیث، حدیث نمبر 1412۔ راوی حدیث چھُ ابو ہریرہ رضی اللہ عنہ۔ یہِ حدیث آسِوٕ تۄہہِ بوٗزمُت۔ سٲنۍ کینٛہہ بٲے چھِ بار بار ونان، دپان، ہے، اتہِ کیٛاہ چھُ نوٚو بوزُن؟ یہِ آے أسۍ پٔتِم 600 ؤری بوزان، از تہِ بوزو تی۔ تِمے آیات چھِ پرنہٕ یِوان، تِمے احادیث چھِ بیان کرنہٕ یِوان، یِم اسہِ ہتہِ ہتہِ لٹہِ بوٗزۍ۔ صحیح کتھ چھِ۔ یہِ پرٛژھُکھ یہِ سوال سٲنِس أکِس عالمِ دیٖنس، ژٕ کیٛازِ نہ حض چھُکھ کینٛہہ نوٚو پران؟ ژٕ کیٛازِ چھُکھ تِمے آیات پران، تِمے احادیث پران؟ اور تٔمۍ ووٚننکھ بہتریٖن جواب۔ دوٚپنکھ، یہِ چھا اخبار دۄہے دۄہے نیرِ نوٚو؟ یہِ چھا رسال دۄہے دۄہے نیرِ نوٚو؟ أسۍ چھِ دۄہے رٹان اخبار، دۄہے چھِ نٔو خبر آسان۔ آسان چھِ حض؟ یہِ چھُ دیٖن۔ یہِ دیٖن چھُ اکے لٹہِ مکمل کوٚرمُت حضرت رۄبن کٔر ییٚمہِ کہِ تکمیلٕچ آیت تہِ نٲزِل۔ رۄبن ووٚن، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" مےٚ حض کوٚر یہِ دیٖن تُہنٛدِ خٲطرٕ مکمل یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کٔرٕم پنٕنۍ نعمت پوٗرٕ تۄہہِ پٮ۪ٹھ۔ بیٚیہِ سپدیوس بہٕ رٲضۍ دیٖن اسلام تُہُنٛد دیٖن آسنس پٮ۪ٹھ۔ گوٚو امہِ آیہِ مبارکہٕ تل توٚر فکرِ کہِ یہِ دیٖن چھُ مکمل، یہِ دیٖن چھُ نامکمل، یہِ دیٖن چھُنہٕ اللہ بچٲیِن اَڑلیوک کینٛہہ۔ یہِ چھُ مکمل یہِ دیٖن۔ لہذا کٔرِتھ یِن یِم آیات بار بار پرنہٕ، یِم احادیث یِن بار بار بیان کرنہٕ۔ سنن ابن ماجہُک حدیث، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ، یِم کرن بیان، فرمو رسول اکرمن صلی اللہ علیہ وسلم، "احب البلاد الی اللہ تعالی مساجدها وابغض البلاد الی اللہ اسواقها۔" اللہ تعالیٰ ہس نزدیک پسندیدٕ جاے روئے زمینس اندر کیٛاہ حض؟ یپٲرۍ حض، یہِ کُن تھٲیِو توجہ۔ اللہ تعالیٰ ہس نزدیٖک پسندیدٕ جاے روئے زمینس پٮ۪ٹھ کیٛاہ؟ مسجد۔ اللہ تعالیٰ ہس نزدیٖک ناپسندیدٕ جاے روئے زمینس اندر کیٛاہ؟ اسواقها، بازار۔ یِمن بازارن ہٕنٛز از أسۍ زیٖنت بنان، یِمن بازارن ہٕنٛز زیٖنت بنٕنۍ أسۍ پسند کران، یِمن بازارن منٛز وقت گُزارُن أسۍ پسند کران۔ اتھ برعکس یۄس جاے رۄبس ساروی کھۄتہٕ زیادٕ پسند روئے زمینس اندر، یعنی مسجد، تتہِ نہٕ أسۍ وقت گُزارُن پسند کران، تتہِ نہٕ أسۍ وقت دیُن پسند کران کینٛہہ۔ مسجد منٛز اژنَے آسان مسجد منٛز نٮ۪بر نیرنٕچ فکر۔ مسجد آسان نفر وُنہِ اژنَے، گۄڈٕ گرِ وٕچھان، گۄڈٕ کران گٔر نوٹ، مےٚ کٔژ منٹ لگن مسجد منٛز۔ کُنہِ ساتہٕ اگر امام صٲب نمازِ اندر تول دِوان، یہِ چھُ پتہٕ کنہِ آسان گاہے کلس کشان، گاہے کنس کشان، گاہے دٔچھِنۍ نظر، گاہے کھووُرِ نظر۔ یہِ آسان اتھ کوٗششہِ منٛز، امام کر گژھِ نمازِ نِش فارغ، بہٕ نیرٕ ہا نٮ۪بر۔ أمِس چھُنہٕ قرار مسجد منٛز۔ رۄبس پسندیدٕ جاے روئے زمینس اندر کیٛاہ؟ مسجد۔ ناپسند جاے؟ بازر۔ ناپسند جاے رۄبس بازر۔ یہِ فرمو محمد رسول اللہ۔ مگر سون تعلق کیٛاہ از مساجدن سۭتۍ؟ اگر رۄبس یہِ پسندیدٕ جاے، رۄب سٕنٛدٮ۪ن بندن ہٕنٛز تہِ گٔژھ پسندیدٕ جاے یِہوٚے مسجدٕے آسٕنۍ۔ سون تعلق کیٛاہ یِمن مسجدن سۭتۍ؟ اتھ چھُ اکھ اردو شٲعر ونان، گۄڈٕ ونان اقبال، مسجد تو بنائی شب بھر میں ایمان کی حرارت والوں نے۔ مسجد تو بنائی شب بھر میں ایمان کی حرارت والوں نے۔ من اپنا پرانا پاپی تھا، برسوں سے نمازی بن نہ سکا۔ رہ گئی رسم اذاں۔ کینٛہہ کتھ چھِ اقبالن بڑٕ بہتریٖن ونمٕژ، فلاسفیکل کتھ۔ یُس زن انر فیلنگ چھنا انسان سٕنٛز، یِم انر تھاٹس چھِ انسانس وۄتھان، بالکل چھِ تِمن سۭتۍ ڈیٖل کران اقبالن یِم اشعار۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ فلسفہ تو رہ گیا، تلقین غزالی نہ رہی۔ رۄبس پسندیدٕ جاے مسجد، سون تعلق کیٛاہ مسجدن سۭتۍ؟ یہِ اردو شٲعر ونان، مایوس نظر آتے ہیں مسجد کے مینارے، آتا ہی نہیں کوئی مؤذن کے پکارے۔ پنج وقت آذان، پنج وقت نماز ہٕنٛدِ خٲطرٕ آذان دِنہٕ یِوان مساجدن اندر۔ مؤذن ونان، حی علی الصلاۃ، حی علی الفلاح۔ ؤلِو سا نمازِ خٲطرٕ، ؤلِو سا کامیٲبی کُن، ؤلِو سا نمازِ کُن۔ أسۍ ژھانڈان کامیٲبی دُکانس پٮ۪ٹھ، أسۍ ژھانڈان کامیٲبی ٹھیکہٕ دٔرلہِ اندر، أسۍ ژھانڈان کامیٲبی بزنسس اندر۔ أسۍ دپان ژوٗنٛٹھۍ چھِ وُنہِ برنَے، دانہِ چھُ تُلنَے، دانہِ چھُ گۄنہِ شیرنَے، دانٮ۪س چھِ بنہٕ کرنَے۔ أسۍ چھِ کامیٲبی اتہِ ژھانڈان، حالانکہ کامیٲبی خٲطرٕ چھُے ژےٚ یہِ مؤذن آلو دیُن۔ ہُہ چھَنہٕ حقیٖقی کامیٲبی۔ دُکانس پٮ۪ٹھ بِہُن، یہِ چھَنہٕ حقیٖقی کامیٲبی۔ کاربار کھڑا کرُن، یہِ چھَنہٕ حقیٖقی کامیٲبی۔ حقیٖقی کامیٲبی خٲطرٕ چھُے ژےٚ رۄبہٕ سُنٛد یہِ منٲدی ناد دِوان، رۄبہٕ سُنٛد یہِ بندٕ ناد دِوان، حی علی الصلاۃ، حی علی الفلاح۔ حقیٖقی کامیٲبی چھِ مسجد منٛز۔ أسۍ چھا ٹسے مزٕ گژھان؟ دُکاندار تہِ چھِنہٕ حظ أسی، کاربٲرۍ تہِ أسی، مُلٲزِم تہِ أسی، موٚزوٗر تہِ أسی، ڈرائیور تہِ أسی، کنڈکٹر تہِ أسی، ٹیچر تہِ أسی، پریچر تہِ أسی۔ أسۍ چھا ٹسے مزٕ گژھان ییٚلہِ مؤذن اذان دِوان؟ کُس زمیٖندار چھُ کٲم أتی ترٛاوان لاران مسجد؟ کُس دُکاندار چھُ دُکان أتی ترٛاوان لاران مسجد؟ أمِس چھُ وہم، اگر مےٚ دُکان اَتھ پہرس ترٛوو، مےٚ گژھِ نہٕ گرٛاکھ ژور ژلٕنۍ، مےٚ گژھِ نہٕ گرٛاکھ ژور ژلٕنۍ۔ واریاہن دُکاندارن پرٛژھ مےٚ، مؤذن چھُ اذان دِوان، تُہۍ کیٛازِ نہٕ گژھان مسجد نماز خٲطرٕ؟ دپان، گرٛاکھ چھُ اَمے ساتہٕ یِوان، گرٛاکھ چھُ یِوان اَمے ساتہٕ۔ پتہٕ کِتھ پٲٹھۍ چھُکھ ژٕ یہِ نماز پران؟ پتہٕ حظ شامن أسۍ سٲرٕے جمع کران، عشاء وِزِ سٲرٕے نماز جمع۔ دیٖن چھُ اَسہِ مذاق بنوومُت، دیٖن چھُ اَسہِ مزاجس تابع کوٚرمُت، دیٖن چھُ اَسہِ خواہشات نفسس تابع کوٚرمُت۔ أسۍ گٔے نہٕ زانٛہہ دیٖنس تابع، أسۍ روٗدۍ نہٕ زانٛہہ دیٖنس تابع، أسۍ روٗدۍ نہٕ زانٛہہ شریعتس تابع۔ اَسہِ کوٚر دیٖنٕے پانس تابع۔ بہٕ اوسُس عرض کران، مسجد چھُ ربس نزدیٖک پسندیدٕ جاے۔ سون تعلق کیٛاہ گژھِ آسُن تہٕ سون تعلق کیٛاہ چھُ؟ مایوس نظر آتے ہیں مسجد کے مینارے، آتا ہی نہیں کوئی مؤذن کے پکارے۔ ممبر یہ ہے خاموش تو محراب ہے سنسان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ ممبر یہ ہے خاموش تو محراب ہے سنسان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ دنیا کی ہمیں فکر ہے، عقبیٰ کا نہیں دھیان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ ہے خوف خدا دل میں، نہ غیروں پہ ہے ایمان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ وٕچھِو رسمی مُسلمان کیٛاہ چھِ أسۍ، موروثی مُسلمان کیٛاہ چھِ أسۍ۔ اَسہِ ما پیٚیہِ ییٚمہِ دیٖنہٕ خٲطرٕ محنت؟ بلال حبشی رضی اللہ تعالیٰ عنہ سٕنٛدۍ پٲٹھۍ پیوٚو نہٕ اَسہِ سیٖنَس پٮ۪ٹھ کنہِ پَل تھاوُن۔ أسۍ آے نہٕ رزن ییٚمہِ خٲطرٕ گنٛڈنہٕ کینٛہہ۔ سیدنا یاسر رضی اللہ تعالیٰ عنہ سٕنٛدۍ پٲٹھۍ، خباب رضی اللہ عنہ سٕنٛدۍ پٲٹھۍ آیہِ نہٕ اَسہِ سۭتۍ زیادتی کرنہٕ کینٛہہ۔ صہیب سٕنٛدۍ پٲٹھۍ آیہِ نہٕ اَسہِ سۭتۍ زیادتی کرنہٕ کینٛہہ۔ اَسہِ میلیو وراثتس منٛز یہِ دیٖن، اَسہِ چھَنہٕ اَمہِ دیٖنٕچ قدر، اَسہِ چھَنہٕ اَمہِ دیٖنٕچ قدر کینٛہہ۔ یہِ شٲعر ونان، ہم صرف سنا کرتے ہیں مسجد کی اذانیں، ہوتی ہی نہیں ہم سے ادا پانچ نمازیں۔ ہم صرف سنا کرتے ہیں مسجد کی اذانیں، ہوتی ہی نہیں ہم سے ادا پانچ نمازیں۔ آباد ہے اپنے مکاں اور مسجد ویران، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ آباد ہے اپنے مکاں اور مسجد ویران، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ دنیا کی ہمیں فکر ہے، عقبیٰ کا نہیں دھیان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ اَسہِ کیٛاہ روو اَسہِ مُسلمانن؟ دنیا کی خرافات سے مسرور ہوئے ہیں، ہم لوگ تلاوت سے بہت دور ہوئے ہیں۔ أسۍ آورٲے دُنیاہن، أسۍ گٔے یتھ میٹیریل ورلڈس، یُس یہِ مٲدی دُنیا چھُ، أتھۍ پتہٕ گٔے أسۍ پنُن سورُے قۄربان کران۔ We are in the race. أسۍ چھِ أکِس دورِ منٛز، مٲدیت چہِ دورِ منٛز۔ کٲنٛسہِ چھَنہٕ پتہٕے بہٕ کتہِ چھُس۔ کٲنٛسہِ چھَنہٕ پتہٕے بہٕ کوٚت چھُس پکان۔ گول کیٛاہ، ٹارگیٹ کیٛاہ، کوئی نہیں جانتا۔ We are in a race. أسۍ چھِ أکِس دورِ منٛز، مٲدیت چہِ دورِ منٛز۔ اَسہِ چھَنہٕ پتہٕے منزل کیٛاہ، ٹھِکان کیٛاہ، مقصد کیٛاہ، کوئی کچھ نہیں جانتا۔ صرف چھِ مٲدیت سوار گٔمٕژ اَسہِ پٮ۪ٹھ۔ بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہن اجتماعن منٛز کوٚر مےٚ یہِ حدیث بیان۔ امہِ حدیثُک مفہوم ونہٕ بہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، اکھ زمانہٕ واتہِ یہِ اسلام پرٛانہِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ کپُر چھُ پرٛانان۔ کپُر چھا پرٛانان؟ پرٛانان چھا حض؟ یِتھے پٲٹھۍ فرمووُکھ پرٛانہِ یہِ اسلام۔ لُکھ آسن نہٕ پتہٕ زاننٕے نٮ۪ماز کیٛاہ گٔے۔ تِمن آسہِ نہٕ پتہٕے نٮ۪ماز کیٛاہ گٔے۔ گٔژھِو پرٛژھِو آز اتھ نوجوان پودس پننِس، یُس یوتھ چھُنہ ییٚمِس سوسایٹی ہُنٛد، یُس یوتھ کریم چھُ آسان کُنہِ سوسایٹی ہُنٛد، اگر کُنہِ معاشرس مستقبل ہیٚکن بدلٲوِتھ، امہِ معاشرُک مستقبل ہیٚکن امِکۍ جوان بدلٲوِتھ۔ یوتھ چھُ کریم آسان سوسایٹی ہُنٛد، یہِ چھُ نیوکلس آسان سوسایٹی ہُنٛد۔ گٔژھِو پرٛژھِو یِمن جوانن، دٔپِوکھ فجرس کۭژاہ رکعت، ظہرس کۭژاہ رکعت، عصرس، مغربس، عشاہس کۭژاہ رکعت؟ تۄہہِ چھا باسان یِم ہیٚکن ؤنِتھ؟ میں نے تجربہ کیا، میں سکول میں رہا ہوں، میں بڑے سکولوں میں رہا ہوں، میں نے بڑے سکولوں میں کام کیا ہے، بڑے بچوں کو پڑھایا ہے پچھلے 15 سالوں سے۔ مےٚ چھُ واریاہہِ لٹہِ یہِ تجربہٕ کوٚرمُت، مےٚ چھُ بڑٮ۪ن بچن پرٛژھمُت، یِم کٔہمہِ پرن، بٔہمہِ پرن بچہِ، تِمن پرٛژھ مےٚ کُنہِ ساتہٕ۔ اکہِ دۄہ ووٚن مےٚ أکِس، ظہرس کٔژ رکعت؟ دوٚپُن، 10۔ برابر ووٚنُن، 10۔ مےٚ دوٚپُس، اچھا، وَن سا ترتیٖب کیٛاہ چھِ؟ دوٚپُن، گۄڈٕ چھِ زٕ فرض، گۄڈٕ چھِ زٕ فرض۔ تٔمِس ٲس نہٕ پتہٕے بِچٲرِس ترتیٖب کیٛاہ چھِ نٮ۪مازِ ہٕنٛز۔ رکعتن ہُنٛد تعداد ٲسٕس پتہ، مگر پَیی ٲسٕس نہٕ ترتیٖب کیٛاہ چھِ نٮ۪مازِ ہٕنٛز۔ واریاہہِ لٹہِ کوٚر مےٚ یہِ تجربہٕ پننِس سکوٗلس منٛز بِہِتھ تہِ۔ مےٚ پرُژھ واریاہہِ لٹہِ بچن، اور بچہِ چھِ امہِ نِش بے خبر۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، پتہٕ آسن نہٕ لُکھ زاننٕے نٮ۪ماز کیٛاہ گٔے، روزٕ کیٛاہ گٔے، حج کیٛاہ گوٚو، زکوٰۃ کیٛاہ گوٚو۔ لُکن آسہِ نہٕ امیُک تعارُفٕے۔ پتہٕ آسن کینٛہہ اسلاف، کینٛہہ پرٛٲنۍ بُزرگ گرن اندر موجود، تِم آسن پننٮ۪ن بچن ونان، سانیو گوٚبرو، اسہِ ٲسۍ پنٕنۍ والدین کینٛہہ تام کلمہٕ پرناوان، أسۍ ٲسۍ کتھ تام دیٖنس سۭتۍ وابستہٕ، تمیُک کلمہٕ اوس لا الہ، تمیُک کلمہٕ اوس لا الہ الا اللہ۔ جوانن آسہِ نہٕ کلمہٕ تہِ یاد، کلمہٕ تہِ آسہِ نہٕ یاد کِہیٖنۍ۔ تِم آسن نہٕ کلمہٕ تہِ زانان کِہیٖنۍ۔ اور یہی تو معاملہ ہے آج کے معاشرے کا، آج کی ہماری اس سوسائٹی کا۔ تۄہہِ چھُو باسان بظٲہِر چھِ یہِ پٔرمٕژ لیٚچھمٕژ سوسائٹی، کیازِ بجہِ بجہِ ڈگری چھِ وٕنکیٚس جوانن، بی ٹیک، ایم ٹیک کٔرۍ کٔرۍ چھِ جوان بِہِتھ، PhD، MPhil، net, set qualify کٔرِتھ چھِ جوان بِہِتھ۔ اسہِ چھُ بظٲہِر باسان تعلیٖم یافتن ہٕنٛز یہِ سوسائٹی، مگر واللہ ییٚلہِ یتھ پٮ۪ٹھ غور چھِ نہ کران، یہ مردہ لوگوں کی ایک سوسائٹی ہے، جن کا ضمیر مر چکا ہے، جن کا باطن مر چکا ہے، جو خرافات میں کھو چکے ہیں، جو اپنی زندگی کو برباد کر چکے ہیں۔ اوے چھُ یہِ صاحب ونان، دنیا کی خرافات سے مسرور ہوئے ہیں، ہم لوگ تلاوت سے بہت دور ہوئے ہیں۔ گھر گھر نظر آتے ہیں رکھے پاک یہ قرآن، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ دنیا کی ہمیں فکر ہے، عقبیٰ کا نہیں دھیان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ اللہ تعالیٰ ہس روئے زمینس اندر پسندیدہ جاے کیٛاہ حض؟ کیٛاہ حض؟ مسجد۔ ناپسند جاے؟ بازار۔ نمبر 1۔ نمبر 2، یِمن مسجدن ہُنٛد تھزر تہٕ بجر، یۄس مسجد ییٚتہِ اَسہِ تعمیٖر چھِ کرٕنۍ، ؤنِو انشاءاللہ۔ کرٕنۍ چھا انشاءاللہ؟ واریاہن لوٗکن چھُ مسجد تعمیٖر کرنس پٮ۪ٹھ تہِ اعتراض گژھان۔ واریاہن لوٗکن چھُ مسجد تعمیٖر کرنس پٮ۪ٹھ تہِ اعتراض گژھان۔ واریاہ لُکھ چھِ دپان، أڑۍ دپان، ہے، ڈیڑھ اینٹ کی مسجد۔ أڑۍ دپان، ہے، یِمو بنٲے شیڈ جایہِ پتہٕ جایہِ۔ مسجد کھڑا کرنس، مسجد تعمیٖر کرنس پٮ۪ٹھ چھُ لُکن اعتراض۔ یہِ کوٗتاہ بوٚڑ افسوس چھُ۔ کلب آیہِ قٲیِم کرنہٕ، سینما آیہِ قٲیِم کرنہٕ۔ گامن اندر وٕچھِو تُہۍ، بہٕ اوسُس وُنۍ، اللہ قسم، سُہ حقیٖقت ونان، بہٕ اوسُس وُنۍ پکان، بہٕ ووتُس گٲڑۍ سیرِ برونٛہہ چھِ جاے اکھ، اتٮ۪ن ٲسۍ أسۍ آز برونٛہہ 5-6 ؤری برونٛہہ، مےٚ چھُ بالکل یاد، تتٮ۪ن اوس کھُلہٕ مٲدان، تتٮ۪ن ٲسۍ أسۍ کرکٹ گِنٛدان۔ أسۍ ٲسۍ سپورٹس ایکٹیویٹی اکثر تتھ مٲدانس اندر بِہِتھ کران۔ آز ییٚلہِ تپٲرۍ چھُ یِوان، اگر أسۍ پننٮ۪ن بچن آز ونو، مطلب 6 وٕہٕرۍ بعد، ییٚتٮ۪ن ٲسۍ أسۍ کرکٹ گِنٛدان یا سپورٹس ایکٹیویٹی ٲسۍ یتھ مٲدانس منٛز کران، مُمکِن چھُ تِم کرن نہٕ یقیٖنٕے۔ تتھ مٲدانس منٛز چھِ کم از کم 10 پٮ۪ٹھ 15 مکان آمٕتۍ بناونہٕ، تعمیٖر کرنہٕ۔ گامن اندر چھِ ڈیولپمنٹٕچ کٲم گژھان۔ لُکو یِم 10 ؤری برونٛہہ ٲسۍ مکان بنٲوِتھ، تِم ژھٕنۍ لُکو دٲرِتھ۔ آز چھِ لُکھ نوٚو مکان بناوان، نٔیِس طرزس پٮ۪ٹھ، جدیٖد طرزس پٮ۪ٹھ چھِ لُکھ تعمیٖر کران۔ الحمدللہ، ربن ییٚمِس حلال پونٛسہٕ سوٗز، سُہ اگر تعمیٖر کرِ تہٕ کیٛاہ پرواے چھُ، کٔرِن۔ رۄب دِیِن توفیٖق اَمیُک، رِہٲیش گژھِ آسٕنۍ، رِہٲیش گژھِ پنٕنۍ۔ واریاہ سٲنۍ اسلاف چھِ تِم، تِمن ٲس نہٕ رِہٲیش پنٕنۍ کینٛہہ، تِمن گوٚو واریاہ علم ضایع، یتھ اندر شیخ البانی رحمہ اللہ تہِ چھُ۔ شیخ البانیس پیوٚو واریاہ لٹہِ اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس کُن منتقل۔ یِم ٲسۍ کُنہِ کِتابہِ پٮ۪ٹھ محنت کران، سُہ اوس ہُتھۍ علاقس منٛز پٮ۪وان سۄ کِتاب۔ پتہٕ اوس شیخ البانیس بڑٕ افسوس گژھان رحمۃ اللہ علیہ۔ یا یِتھے پٲٹھۍ چھِ باقٕے علماء، یِمن نقلِ مکٲنی پیٚیہِ نہ کرٕنۍ، علم پیوٚو تٔتھۍ پرٛانہِ جایہِ۔ پنُن مکان آسُن چھُ برکت، یہِ چھُ رحمت۔ اللہ تعالیٰ گژھِ پننہِ ڈیرٕ کرُن سیر، پنُن چھت گژھِ اللہ تعالیٰ سوزُن۔ مگر مےٚ چھُ عرض، ڈیولپمنٹٕچ کٲم چھِ گامہٕ پتہٕ گامہٕ گژھان، مکان آیہِ بناونہٕ، نَیہِ نَیہِ کالونی گٔے آباد، نٔو کنسٹرکشن چھِ گامس منٛز گژھان۔ کٲنٛسہِ چھا اعتراض؟ ہے، کٲنٛسہِ چھا اعتراض؟ کۄلگوم یُس زن رائس باؤل آف کشمیر اوس یِوان ماننہٕ، ساروی کھۄتہٕ زیادٕ توٚمُل تہٕ دانہِ اوس نیران کۄلگٲمِس منٛز، رائس باؤل آف کشمیر۔ حال حالٕے آو سٹیٹسٹکل ڈیٹا، محکمہ ایگریکلچرن کوٚر ڈیٹا، 40% لینڈ یۄس کۄلگٲمِس منٛز چھےٚ، سۄ آیہِ تتھ زٔمیٖنس اندر آو، تتھ لینڈس منٛز آو تعمیٖر کرنہٕ۔ 40% زٔمیٖن یتھ منٛز لُکھ راتھ تام دانہِ ٲسۍ وۄپداوان، تتھ منٛز آیہِ مکان نٔوۍ بناونہٕ۔ اور محکمہ ایگریکلچر خٲطرٕ چھُ یہِ خطرناک مسلہٕ، کیازِ أسۍ ٲسۍ اوٚتام خۄد کفیل، مُمکِن چھُ اتھ منٛز تہِ ہیٚکن وۄنۍ اَسہِ معاملات پیش یِتھ۔ یہِ وٕچھو پتہٕ مستقبلس اندر، اللہ تعالیٰ کٔرِن تمہِ نِش رحم۔ یہِ چھُ محکمہ ایگریکلچر خٲطرٕ بوٚڑ مسلہٕ۔ 40% زٔمیٖن آیہِ کۄلگٲمِس منٛز، یۄس آباد ٲس آسان، یتھ منٛز اوس دانہِ وۄپداونہٕ یِوان، تتھ منٛز آیہِ مکان تعمیٖر کرنہٕ۔ کٲنٛسہِ گوٚوا اعتراض؟ مگر ییٚلہِ محلس منٛز مسجد بنن، سارنٕے چھُ اعتراض، مسجد کیازِ بنہِ؟ مسجد گژھِ نا بننہِ؟ مسجد گژھن بننہِ انشاءاللہ، مگر بٔنِتھ گژھن پتہٕ یِم مسجد آباد گژھنہِ۔ گُزٲرِش چھِ یی، مسجد کرہون انشاءاللہ آباد رۄب سٕنٛدِ فضلہٕ سۭتۍ۔ گۄڈٕ کرہون پننہِ مالہٕ سۭتۍ آباد، پتہٕ کرہون اللہ تعالیٰ سٕنٛدِ بندگی تہٕ رۄب سٕنٛدِ ذِکرِ سۭتۍ آباد۔ ؤنِو انشاءاللہ۔ وٕچھِو یِمن مسجدن ہُنٛد تھزر تہٕ بجر۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، مسجد کُن وۄتھن وول پرٛٮ۪تھ کانٛہہ قدم چھُ باعث ثواب تہٕ گۄناہن ہُنٛد کفار۔ پسندیدٕ جاے کیٛاہ؟ مسجد۔ اتھ مسجد کُن وۄتھن وول پرٛٮ۪تھ کانٛہہ قدم چھُ باعث ثواب تہٕ گۄناہن ہُنٛد کفار۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، انہِ گٔٹِس اندر مسجد کُن پکن وول، انہِ گٔٹِس منٛز مسجد کُن پیدل گژھن وول، أمِس چھِ بشارت، قیامت کہِ دۄہ کرِ اللہ تعالیٰ أمِس نوٗر عطا۔ أمِس کرِ اللہ تعالیٰ نوٗر عطا، روشنی عطا۔ ییٚمِس قیامت کہِ دۄہ اللہ تعالیٰ نوٗر عطا کرِ، روشنی عطا کرِ، تٔمِس آسہِ انہِ گٔٹہِ ہُنٛد خوف، تٔمِس آسہِ ظُلمتُک خوف، تٔمِس آسہِ نہٕ کانٛہہ خوف۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ سُہ نوٗر عطا۔ قیامت کہِ دۄہ کٔرِن اللہ تعالیٰ سُہ نوٗر اَسہِ نصیٖب، سۄ روشنی کٔرِن اَسہِ اللہ تعالیٰ نصیٖب۔ یہِ چھُ تھزر تہٕ بجر اَمہِ مسجد۔ أسۍ چھِنہٕ گاشس مسجد گژھان تہٕ انہِ گٹہِ ہٕنٛز چھَنہٕ کتھٕے۔ أسۍ چھِنہٕ گاشس گژھان مسجد منٛز، انہِ گٹہِ ہٕنٛز چھَنہٕ کتھٕے۔ ییٚتہِ چھُ گاشس خطرٕ آسان۔ واریاہن مساجدن اندر چھُ کُنہِ ساتہٕ نماز پرنُک موقعہٕ میلان، واریاہن مساجدن اندر۔ ییٚلہِ مسجدن منٛز گژھان چھِ، کُنہِ ساتہٕ چھِ اژان أسۍ، نماز آسان قریب، پتہٕ ییٚلہِ مسجد منٛز اژان، تتہِ نہٕ آسان کٕہٕنۍ، اذان تہِ نہٕ آسان کٲنٛسے دِژمٕژ، نہ آسان مؤذن نوٚن، نہ آسان امام نوٚن، مقتدین ہٕنٛز چھَنہٕ کتھے۔ ییٚتہِ مؤذنن تہٕ امامنٕے آسہِ سرنڈر کوٚرمُت، تتہِ کتہِ آسن مقتدی نٔوۍ؟ گوٚو، أسۍ گژھو پنُن معموٗل یہِ بناوُن۔ انہِ گٹہِ گژھو مسجد اندر أسۍ تشریف، یِم قدم بنن سانہِ خٲطرٕ نوٗرُک بٲعث انشاءاللہ المستعان۔ نمبر 3، رسول اللہ صلی اللہ علیہ وسلم فرموو، یِہے کرٕ بہٕ ٲخری کتھ تہٕ أتھۍ سۭتۍ کرٕ بہٕ پنٕنۍ کتھ اختتام۔ نبی صلی اللہ علیہ وسلم فرموو، مسجد منٛز نمازِ ہٕنٛدِس انتظارس بِہُن چھُ فرشتن ہٕنٛدِ دُہُک حصوٗل۔ تُہۍ بیٖٹھِو مسجد منٛز، یہِ چھُ فرشتن ہٕنٛدِ دُہُک حصوٗل۔ نبی صلی اللہ علیہ وسلم فرموو، اگر کانٛہہ شخص مسجد اندر نمازِ ہٕنٛدِس انتظارس بیٚہہِ، مغرب پوٚرُن عشاہس پرٛارِ، ظہر پوٚرُن عصرس پرٛارِ، أتی بیٚہہِ مسجد منٛز۔ أسۍ بیٚہمو دُکان پینجن پٮ۪ٹھ، مگر مسجد منٛز بیٚہمو نہٕ۔ أسۍ چھِ کران سڑکہِ پٮ۪ٹھ بِہُن پسنٛد، مگر مسجد منٛز بِہُن چھِنہٕ أسۍ پسنٛد کران۔ تُہۍ وٕچھِو سڑکن پٮ۪ٹھ کۭژاہ رونق چھِ شامہٕ پٔتۍ آسان، مسجدن منٛز چھا آسان کانٛہہ؟ أسۍ چھِ کران دُکانن پٮ۪ٹھ بِہُن پسنٛد، سڑکن پٮ۪ٹھ بِہُن پسنٛد، گلین اندر بِہُن پسنٛد، مسجد منٛز بِہُن چھِنہٕ پسنٛد کران کینٛہہ۔ نبی علیہ السلام فرموو، یُس شخص مسجد اندر بیٚہہِ نمازِ ہٕنٛدِس انتظارس، تٔمِس شخصس چھُنہٕ صرف نمازِ ہُنٛدُے یوت ثواب میلان، بلکہ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ چھِ تٔمۍ سٕنٛدِ خٲطرٕ دعا کران۔ ییٚمہِ سٕنٛدِ خٲطرٕ رۄب سٕنٛدۍ فرشتہٕ دعا کرن، سُہ کوٗتاہ خۄش بخت انسان، سُہ کوٗتاہ خۄش قسمت انسان۔ کیٛاہ عظمت یِمن مسجدن ہٕنٛز، کیٛاہ شان یِمن مسجدن ہٕنٛز، کیٛاہ تھزر تہٕ بزجر یِمن مسجدن ہُنٛد۔ دعا کیٛاہ چھِ کران؟ نبی صلی اللہ علیہ وسلم فرمو، فرشتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ دعا کران، اللهم اغفر له، اللهم ارحمه۔ گۄڈٕنیُک دعا، اے رۄبا، أمِس کر مغفرت۔ اے رۄبا، أمِس کر مغفرت۔ دوٚیِم دعا، اے رۄبا، أمِس پٮ۪ٹھ کر پنُن رحم۔ یہِ دعا کُس کران؟ یِم چھِ فرشتہٕ کران أمۍ سٕنٛدِس حقس منٛز۔ مگر اَسہِ کَتہِ چھِ فرصت أسۍ بیٚہمو مسجدن اندر؟ وقت گُزارو أسۍ ٹی وی ین تل، وقت گُزارو أسۍ فلمن تہٕ ڈراماہن تل، وقت گُزارو أسۍ باقٕے کامٮ۪ن اندر، مگر مسجدِ اندر بیٚہنس چھُنہٕ اَسہِ وقت، تیٖژ چھَنہٕ اَسہِ فرصت کینٛہہ۔ أسۍ دَپان، ہے، تیوٗت کَتہِ چھُ فرصت، تیوٗت کَتہِ چھُ وقت؟ اَمہِ خٲطرٕ چھُ وقت کَڑُن۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر۔ اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔ چونکہ سانہِ استاد محترمو تہِ اوٚن تشریف، اللہ تعالیٰ کٔرِن یِمن تہِ پنٕنۍ حفاظت، تۄہہِ تہِ کٔرِنو اللہ تعالیٰ پنٕنۍ حفاظت۔ ماجہِ ہمشیر چھِ دٔچھِنۍ کھووُر بِہِتھ، اللہ تعالیٰ تھٲیِن یِمن تہِ پننِس حفظ و امانس اندر۔ سٲنۍ لۄکٕٹۍ بچہِ چھِ ییٚتٮ۪ن مٲدانس اندر وٕنکیٚس، کینٛہہ چھِ گِنٛدان، کینٛہہ چھِ اجتماعس اندر۔ اللہ تعالیٰ تھٲیِن سارنٕے یِمن بچن سلامت۔ اللہ تعالیٰ کٔرِنو حفاظت تۄہہِ تہِ تہٕ اَسہِ تہِ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ والسلام عليكم ورحمة الله تعالى وبركاته.